نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. صدق الله العظيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. آمين. رب زدني علما وفهما. آمين. ربنا تقبل منا إنك أنت السميع العليم. آمين. وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. محترم سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تمام تعریف، تمام حمد و ثنا تس وحدہ لا شریک خدایس، ییٚمۍ رب ذوالجلالن اسہِ یتھ مستعار زندگی منٛز پننِس پاک گرس منٛز قال اللہ تہٕ قال رسول اللہ صلی اللہ علیہ وآلہ وسلم بوزنُک تہٕ بوزناونُک توفیق عنایت کوٚر۔ حمد و ثنا پتہٕ ٲسِن بے شمار درود و سلام بر ذات جناب محمد رسول اللہ صلی اللہ علیہ وسلم اور تِہنٛدِس آلس پٮ۪ٹھ۔ حسبِ دستور کٔر مےٚ تۄہہِ برونٛٹھ کنہِ سورۃ الفاتحہ ہٕچ تلاوت۔ اور پٔتمٮ۪ن درسن منٛز ووت اسہِ تعوذ اور تسمیہ، امِچ کما حقہ تشریح بوزان۔ رات کِس درسس منٛز کریو مےٚ تۄہہِ برونٛٹھ کنہِ بسم اللہ، امِچ کما حقہ تفسیر اور تشریح۔ یاد دہانی خٲطرٕ کرٕ بہٕ کوئکلی ریکیپ۔ مےٚ ونیو بسم اللہ، یہِ چھِ ترٛٮ۪ن یِم زن لفظن ہُنٛد مرکب، با، اسم اور اللہ۔ اور حرفِ با یُس مےٚ ونیو، مےٚ ونیو یہِ چھِ ترٛےٚ معنی اتھ منٛز دِوان۔ اکھ گوٚو ملانا، یتھ أسۍ ونان چھِ استحباب، بیٛاکھ گوٚو استعانت خٲطرٕ، اور بیٛاکھ گوٚو تبرک خٲطرٕ۔ اور اسم ونیو مےٚ کہِ امیُک لفظی معنی چھِ ناو یا نام، اور اللہ یُس زن چھِ، یہِ چھِ اللہ تبارک و تعالیٰ سُنٛد ذٲتی ناو، یا یتھ أسۍ اسمِ اعظم ونان چھِ۔ اور معنی اوس امیُک نیران بسم اللہ، شروع اللہ کے نام کے ساتھ، یا شروع اللہ کے نام کی برکت سے، یا شروع اللہ کی مدد سے۔ الرحمن الرحیم۔ امہِ پتہٕ چھِ اللہ تبارک و تعالیٰ پنُن تعارف کرناوان پننیو دۄیو عظیم صفٲتی ناوو سۭتۍ، الرحمن الرحیم۔ اللہ تبارک و تعالیٰ ہس چھِ واریاہ صفٲتی ناو، الرحمن، الرحیم، الملک، القدوس، السلام، المؤمن، المہیمن، العزیز، الجبار، المتکبر، یِم زن أسۍ اورادِ فتحس منٛز باضٲبطہٕ پران تہِ چھِ۔ یِمو صفٲتی ناوو منٛز چھِ ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ صفٲتی ناو الرحمن۔ اور قرآنِ پاکس منٛز تہِ چھِ اللہ تبارک و تعالیٰ ارشاد فرماوان، قل ادعوا الله أو ادعوا الرحمن۔ تۄہہِ اللہ تبارک و تعالیٰ ہس اللہ پُکٲرتو یا رحمان پُکٲرتو، یہِ چھِ اکے کتھا۔ یعنی توٚر فکرِ امہِ آیہِ مبارکہٕ تل کہِ اللہ تہٕ الرحمن، یِم چھِ اللہ تبارک و تعالیٰ سٕنٛدۍ خاص ناو۔ الرحمن اور الرحیم، یِم زٕ صفٲتی ناو چھِ اکے مادٕ پٮ۪ٹھ حٲصِل گژھان، یتھ أسۍ ونان چھِ رحم، را حا میم۔ اور یِم دۄشوے ناو چھِ رحمت پٮ۪ٹھ مشتق، یعنی یِمن دۄشوٕنی ناون منٛز چھِ رحمتُک پہلو غالب۔ البتہ تھوڑا چھِ فرق رحمانس تہٕ رحیمس۔ رحمان یُس زن چھِ، یہِ چھِ بوزنِ فعلان، اور یِم تہِ لفظ قرآنِ پاکس منٛز فعلان کِس وزنس پٮ۪ٹھ آسان چھِ، یِمن منٛز چھِ آسان مبالغہ۔ یَتھ أسۍ اِنگلِشَس منٛز وَنان چھِ سُپرلیٹِو ڈگری۔ یِتھ پٲٹھۍ أسۍ چھِ وَنان گُڈ، بیٹر، بیسٹ۔ یِتھَے پٲٹھۍ چھِ یِم تہِ لفظ قرآنِ پاکَس منٛز یا عربیَس منٛز اَتھ فعلان کِس وزنَس پٮ۪ٹھ آسان، یِمَن منٛز چھِ آسان انتہٲیی کثرت یا انتہٲیی بہتات یا مٲنۍتو تُہۍ انتہٲیی مبالغہ آسان اَتھ صفتَس منٛز۔ بہٕ دِمہٕ تۄہہِ مثال۔ مثال کے طور پر اگر کانٛہہ عرب آسہِ، اگر سُہ وَنہِ، "مےٚ ہسا چھِ تیٖژاہ ترٛیش لٔجمٕژ کہِ بہٕ ہسا لوٚگُس ترٛیشہِ سۭتۍ مرنہِ۔" یِتھ پٲٹھۍ أسۍ کٲشِرۍ پٲٹھۍ وَنان، "بہٕ ہسا لوٚگُس ترٛیشہِ سۭتۍ مرنہِ۔" سُہ وَنہِ، "انا عطشان"، یعنی بہٕ ہسا چھُس انتہٲیی ترٛیشہِ دادِ لوٚگمُت مرنہِ۔ یہِ عطشان لفظ یُس زن چھُ، یہِ تہِ چھُ کتھ وزنس پٮ۪ٹھ؟ رحمان یا فعلان۔ یِتھے پٲٹھۍ اگر کانٛہہ عرب، اگر سُہ بۄچھِ ہوٚت آسہِ، تیٖژاہ بۄچھِ آسٮ۪س لٔجمٕژ کہِ سُہ وَنہِ کٲشِرۍ پٲٹھۍ، "بہٕ ہسا لوٚگُس بۄچھِ سۭتۍ مرنہِ۔" سُہ وَنہِ، "انا اجوان"، یعنی میں بھوک سے مرنے لگا۔ یہِ اجوان، عطشان، یا یِتھے پٲٹھۍ رحمان، فعلان، یِم سٲری یِم زن لفظ چھِ، ان میں مبالغہ کا صیغہ ہے، یعنی اتھ منٛز چھُ یِوان کثرتُک تصور دِنہٕ۔ یِتھے پٲٹھۍ چھِ أسۍ کٲشِرۍ پٲٹھۍ یا اردوَس منٛز تہِ چھِ أسۍ لفظ کران استعمال، طوفان یا ہیجان۔ أسۍ چھِ وَنان ہیجانی کیفیت۔ ہیجان کیٛاہ گوٚو؟ ہیجان گوٚو سہلاب۔ سہلابس منٛز کیٛاہ چھُ آسان؟ طغیٲنی، یا تَتھ منٛز چھِ آسان کثرت تہٕ بہتات، مبالغہ۔ اس لیے یتھ رحمانُک یُس زن لفظ چھُ، یہِ تہِ چھُ أتھۍ وزنس پٮ۪ٹھ، فعلان کِس لفظس پٮ۪ٹھ، اور اس میں کثرت یا مبالغہ کا تصور ہے۔ یعنی رحمان گٔے سۄ ذات ییٚمِس منٛز زن رحمتٕکۍ سمندر ٹھاٹھے مارتے ہوں، یعنی جس کا کوئی، اتھ کیٛاہ ونان أسۍ، کنارہ نہیں ہے۔ اوے چھُ اللہ تبارک و تعالیٰ پنُن، وٕچھِو تُہۍ کیٛاہ چھِ عظیٖم کِتاب اور قرآنِ پاکس منٛز کیٛاہ چھِ چاشنی۔ اللہ تبارک و تعالیٰ چھُ پنُن یُس زن تعارُف، پنُن یُس زن تصور، سُہ چھُ کٔمہِ سۭتۍ دِوان؟ صفت رحمانیت سۭتۍ۔ حالانکہ اللہ تبارک و تعالیٰ ہیٚکہِ ہا ییٚتٮ۪ن بیٚیہِ کانٛہہ صفت استعمال کٔرِتھ، بسم اللہ القہار، یعنی شروع اللہ کے نام سے جو قہار ہے۔ مگر اللہ تبارک و تعالیٰ ہن کوٚر ییٚتٮ۪نس پننہِ صفت کمیُک یہِ تصور، یہِ ذکر، رحمانیتُک یا رحم، اور سُہ تہِ نہٕ خاص رحمت کینٛہہ، بلکہ سُہ صیغہ کوٚر اللہ تبارک و تعالیٰ ہن استعمال جس میں بندوں کے لیے خاص ایک قسم کی ایک امید ہے۔ بسم اللہ الرحمن، اللہ کے نام کے ساتھ جو بہت یا نہایت رحمان ہے، مہربان ہے۔ اللہ تبارک و تعالیٰ، یُس زن یہِ رحمانُک لفظ چھُ، یہِ تارٕ بہٕ بیٚیہِ تۄہہِ فکرِ کہِ اتھ منٛز کِتھ کٲٹھۍ چھِ مبالغہ یا اتھ منٛز کِتھ کٲٹھۍ چھِ کثرت۔ تۄہہِ آسِوٕ واقعہ پوٚرمُت، ییٚمہِ ساتہٕ زن حضرت موسیٰ علیہ الصلوۃ والسلام اللہ تبارک و تعالیٰ ہن بُلٲوِتھ نی کوہِ طورس پٮ۪ٹھ۔ بہرحال، ییٚمہِ ساتہٕ کوہِ طورس پٮ۪ٹھ پننہِ ملاقات خٲطرٕ یا تِم یِم زن تَمہِ ساتہٕ ٲسۍ توراتٕکۍ تِم صحیفہٕ، تِم ٲسۍ تِمن دِنۍ۔ بہرحال، ییٚمہِ ساتہٕ حضرت موسیٰ علیہ الصلوۃ والسلام ہم کلام گژھان چھِ اللہ تبارک و تعالیٰ ہس سۭتۍ، اللہ تبارک و تعالیٰ چھُ تٔمِس تٔتھسٕے خبر دِوان موسیٰ علیہ الصلوۃ والسلامس، "اے موسیٰ، ژٕ آوُکھ یور میون دیٖدار کرنہِ یا مےٚ سۭتۍ ملاقات کرنہِ، مگر پتھ کُن یۄس زن چٲنۍ قوم چھِ، ان کو سامری نے گمراہ کر دیا ہے۔" یعنی یُس زن سامری جادوگر اوس، تٔمۍ اوس سُہ بچھڑا بنوومُت، اور یۄس زن بنی اسرائیلٕچ قوم چھِ، سۄ ٲس سٲرٕے گٔمٕژ ملوث کتھ منٛز؟ أتھۍ گوسالہ پرستی منٛز۔ بہرحال، ییٚمہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلامن یہِ خبر بوٗز، یِم گٔے دوان دوان واپس کوکُنتھ؟ قومس کُن۔ قومس ووٚنُکھ، "تۄہہِ کیٛاہ گوٚوٕ؟ تۄہہِ گٔیوٕ گوسالہ پرستی منٛز شکار یا اَمیُک شکار گٔیوٕ۔ تۄہہِ چھُنا اللہ تبارک و تعالیٰ سٕنٛدۍ تِم انعامات یاد کینٛہہ کہِ اللہ تبارک و تعالیٰ ہن کِتھ کٲٹھۍ دیُت تۄہہِ فرعونس نِش نجات؟ اللہ تبارک و تعالیٰ ہن کِتھ کٲٹھۍ کٔرِوٕ تۄہہِ تٔمہِ یُس زن سمندر منٛز کٔرٕن تُہنٛدِ خٲطرٕ وسط؟ من و سلویٰ کوٚرنو عطا۔" یِم سارے نعمژٕ کرِ أمۍ موسیٰ علیہ الصلوۃ والسلامن یِمن قومِ بنی اسرائیلس برونٛٹھ کنہِ یِمن ہُنٛد تذکرٕ۔ مگر موسیٰ علیہ الصلوۃ والسلام یُس زن اوس، أمِس ٲس جلٲلی طبیعت، یعنی یِہنٛدِس طبیعتس منٛز اوس بڑٕ جلال۔ جلال کوٗتاہ اوس کہِ أکِس قبطی انسانس سۭتۍ گوٚو معموٗلی تو تو میں میں، تٔمِس بوٚرُکھ مُش اکھ، بہرحال اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ سُہ گوٚو، اتھ کیٛاہ چھِ وَنان، قتل۔ بہرحال تتہِ پٮ۪ٹھ ییٚمہِ ساتہٕ گٔے دوان دوان یا ژٔلۍ تٔمۍ پننہِ مُلکہٕ منٛز، قبطی کہِ مُلکہٕ منٛز، تہٕ وٲتۍ کوٚت؟ یُس زن مدین کِس علاقس منٛز، تتہِ روٗدۍ 10 ؤرین۔ بہرحال، ونُن چھُ مےٚ کہِ ییٚمہِ ساتہٕ حضرت موسیٰ علیہ الصلوۃ والسلام یِوان چھِ، قرآن پاک چھِ امِچ تصویر کشی کران۔ فرجع الی قومہ غضبان اسفا۔ حضرت موسیٰ علیہ الصلوۃ والسلام گوٚو دوان دوان پننِس قومس کُن، مگر حالت کیٛاہ ٲس؟ غضبان اسفا۔ اللہ تبارک و تعالیٰ چھِ اَمہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلام سٕنٛز سۄ کیفیت اَتھ لفظِ غضبانس منٛز کیٛاہ کران؟ قید۔ یعنی سُہ ہسا گوٚو انتہٲیی شرارتہٕ ہُنٛد۔ اگر تُہۍ تصور کٔرِو، غضبان، رحمان، یِم چھِ أکسٕے وزنس پٮ۪ٹھ۔ گوٚو یِتھ پٲٹھۍ غضبانُک مطلب گوٚو کہِ موسیٰ علیہ الصلوۃ والسلام غضب سے بھرے ہوئے تھے، تِم ٲسۍ شرارتہٕ ۂتۍ۔ یِتھے پٲٹھۍ چھِ اللہ تبارک و تعالیٰ ہن، بہٕ چھُس رحمان، یعنی میون سورُے وجوٗد یُس زن چھِ، یہِ چھِ رحمت سۭتۍ بٔرِتھ۔ کۭژاہ رحمت چھِ اللہ تبارک و تعالیٰ ہس منٛز۔ بہرحال، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھِ روایت کران، مسلم شریفس منٛز چھِ روایت، باب التوبہس منٛز چھِ امام مسلم رحمۃ اللہ علیہ حدیث اوٚنمُت۔ فرمو کہِ روایت کران حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، حدیث قدسی چھِ کہِ اللہ تبارک و تعالیٰ ہن ہسا ییٚمہِ ساتہٕ رحمت پٲدٕ کٔر، اور یہِ تھٲیِو تُہۍ یاد، رحمت چھِ زٕ، اکھ چھِ اللہ تبارک و تعالیٰ سٕنٛز صفت رحمت، سۄ چھَنہٕ مخلوق کینٛہہ، بلکہِ سۄ چھِ اللہ تعالیٰ سۭتۍ خاص۔ بیٛاکھ صفت چھِ رحمت، یۄس زن اللہ تعالیٰ ہن پانہٕ پٲدٕ کٔر، سۄ چھِ مخلوق۔ حدیثس منٛز چھِ آمُت، فرمو رسول اللہ صلی اللہ علیہ وسلمو کہ اللہ تبارک و تعالیٰ ہن ییٚمہِ ساتہٕ ہسا رحمت پٲدٕ کٔر، تو پھر اس نے اس رحمت کے 100 حصے کیے۔ اتھ رحمتس کٔرۍ اللہ تبارک و تعالیٰ ہن کٔژ حصہٕ؟ 100 حصہٕ۔ 99 حصے اپنے پاس رکھے اور ایک حصہ مخلوق میں بانٹ دیا۔ اکھ حصہٕ ترٛووُن کٔمِس منٛز؟ اور اس ایک حصے سے رحمت ملی ہے کس کو؟ جناب محمد رسول اللہ۔ اور تِمن آو وننہٕ رحمت للعالمین۔ وۄنۍ ؤنۍتو تُہۍ، رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس پوٗرٕ اللہ تعالیٰ سٕنٛدِ رحمت منٛز 99 حصو منٛز 99 حصہٕ تھٲے اللہ تعالیٰ ہن پانس نِش، اکھ حصہٕ آو بٲگراونہٕ سٲرسٕے کائناتس، اور اس ایک حصے میں سے ایک حصہ ملا کن کو؟ جناب محمد رسول اللہ۔ اور ان کے لیے لفظ استعمال کیا گیا، وما ارسلناک الا رحمۃ للعالمین۔ رسول محترم صلی اللہ علیہ وسلم وننہٕ، یہِ ہسا گوٚو رحمت للعالمین۔ اب تصور کیجئے کہ اللہ تبارک و تعالیٰ کی رحمت کی انتہا کیا ہو۔ اچھا، امہِ رحمتُک وٕچھتو تُہۍ، امہِ اکہِ حصہٕ رحمتُک وٕچھتو تُہۍ، پانہٕ تہِ چھِ أسۍ جلوٕ وٕچھان۔ اکھ موج یۄس زن پننِس اولادس خٲطرٕ سورُے کینٛہہ قربان کرنہٕ خٲطرٕ چھِ تیار، بلکہِ أسۍ چھِ وٕچھان چِلے کلان چٮ۪ن سخت رٲتن منٛز اگر یہِ بچہٕ أمِس ماجہِ بستر بران چھِ، اتھ پٮ۪ٹھ بول و براز کران چھِ، یہِ موج چھِ رحمت، یُس زن أمِس تصور یا یُس زن أمِس رحمت اللہ تعالیٰ ہن تھٲومٕژ چھِ، یہِ چھِ اتھ أدرِس بسترس پٮ۪ٹھ پانہٕ شۄنٛگان، مگر پانہٕ بچس کتھ پٮ۪ٹھ تھاوان؟ گرم تہٕ بیٚیہِ نرم بسترس پٮ۪ٹھ۔ یِتھے پٲٹھۍ چھِ أسۍ وٕچھان، اگر تۄہہِ وٕچھمُت آسِوٕ، موجی چھِ سۄ ہستی، اگر یہِ نیٚچوٗ یا اگر یہِ اولاد أمِس خبر کوٗتاہ نافرمان تہِ آسہِ، بہرحال شرارتہٕ سان وَنٮ۪س کُنہِ ساتَس، "نیر گژھ دفعہ ییٚمہِ گرٕ منٛز"، مگر ییٚمہِ ساتَن سُہ ژیٖرۍ واپس یِوان چھِ، یہِ موج چھِ آسان أمِس بَتہٕ ہٮ۪تھ پرٛاران۔ یہِ چھَنہٕ توٚتام شۄنٛگان کینٛہہ، یوٚتام یہِ اولاد أمِس واپس گرٕ۔ یہِ تو تصور، یہِ چھِ ماجہِ ہٕنٛز شفقت تہٕ ماجہِ ہٕنٛز رحم۔ تصور کٔرِو، پوٗرٕ کائناتس چھِ اللہ تبارک و تعالیٰ ہن اکھ حصہٕ رحمت دِژمٕژ، اور اس میں سے بھی کتنا حصہ ایک ماں کو ملا ہوگا۔ مگر أمِس ماجہِ ہٕنٛز رحمت چھِ أسۍ وٕچھان، یہِ کۭژاہ وسیع۔ مگر تۄہہِ کٔرِو تصور کہِ اللہ تبارک و تعالیٰ سٕنٛز رحمت کۭژاہ وسیع آسہِ۔ اوے چھِ علماء کرام لیکھان کہ یُس یہِ صفت رحمان چھِ، یہ صرف اللہ تبارک و تعالیٰ کی صفت ہے۔ یعنی یہِ صفت رحمان یۄس زن چھِ، یہِ چھِ صرف کٔمِس سۭتۍ منسلک؟ صرف اللہ تبارک و تعالیٰ سۭتۍ۔ اسی لیے کسی شخص کو رحمان کہنا، أسۍ چھِنہ عام طور پر ناو تھاوان عبدالرحمان۔ اگر کٲنٛسہِ شخصس رحمانٕے یوتن ونو، تو نادانستہ طور پر وہ شرک میں مبتلا ہو جاتا ہے، کیونکہ اس نے اللہ کی صفت کس کے ساتھ منسوب کی؟ ایک بندے کے ساتھ۔ اس لیے عبدالرحمان کو شارٹ فارم میں رحمان لکھنا، یا رحمان اینڈ سنز چھِ لیکھان أسۍ بورڈ، یا رحمان اینڈ برادرز، یہ سارے کام اصل میں شریعت میں جائز۔ یہ نادانستہ طور پر ایک انسان شرک میں مبتلا، تِکیازِ رحمان سٕنٛز صفت یۄس زن چھِ، یہِ چھِ صرف کٔمِس؟ اللہ تبارک و تعالیٰ سٕنٛز صفت۔ اور بیٛاکھ کتھ چھِ عجیٖب لیٖچھمٕژ علماء کرامو۔ مفسرین چھِ لیکھان کہ اللہ تبارک و تعالیٰ ہن کیازِ أنۍ یہِ صفت بسم اللہس منٛز، بسم اللہ الرحمن الرحیم۔ اور یاد گژھِ تھاوٕنۍ بیٛاکھ کتھ، مےٚ ووٚن تۄہہِ الرحمن تہٕ الرحیم، یِم دۄشوے صفت چھِ کمہِ منٛز درٛامژٕ؟ رحمت منٛز۔ اور آغاز کوٚر اللہ تبارک و تعالیٰ ہن، پنُن تعارف کرنوو اللہ تبارک و تعالیٰ ہن گۄڈٕنیتھٕے یِمو دۄیو صفاتو سۭتۍ۔ اس کا مطلب ہے کہ اللہ تبارک و تعالیٰ اپنے بندوں کے ساتھ کس کا معاملہ کرنا چاہتا ہے؟ رحمت اور آسانی کا معاملہ کرنا چاہتا ہے۔ اور دوٚیِم لطیف نۄقطہٕ چھُ لیوٗکھمُت مفسرین کرامو۔ تِم چھِ لیکھان، قرآنِ پاکُک آغاز گوٚو کَمہِ سۭتۍ؟ بسم اللہ الرحمن الرحیم۔ تو قرآن کا نازل ہونا، قرآن کا لوگوں کی ہدایت کا ذریعہ بننا، یہ بھی اصل میں اللہ تبارک و تعالیٰ کی رحمت کا ہی نتیجہ ہے۔ یہِ چھِ اللہ تعالیٰ سٕنٛز رحمت آیہِ جوشس منٛز۔ اللہ تبارک و تعالیٰ سٕنٛز سۄ رحمت یۄس زن چھِ، وہ جوش میں آئی، اور اس کا نتیجہ یہ ہوا کہ اللہ نے پیغمبر بھیجے، اور آخر پر اللہ تبارک و تعالیٰ نے رسول رحمت صلی اللہ علیہ وسلم کو بھیجا، اور ان کے ذریعے سے ہمیں قرآن بھیجا۔ اور اوے چھِ مفسرین کرام لیکھان کہ ییٚتٮ۪ن ہسا کرنو اللہ تبارک و تعالیٰ ہن پنُن تعارف صفت تہِ کَمہِ سۭتۍ؟ رحمان سۭتۍ۔ گوٚو رحمان یۄس زن چھِ، یہِ گژھِ یاد تھاوُن، یہ صفت صرف کس کے ساتھ منسوب ہے؟ اللہ کے ساتھ۔ اَمہِ پتہٕ چھِ بیٛاکھ صفت اللہ تبارک و تعالیٰ ونان الرحیم۔ رحیم یُس زن چھِ، یہِ چھِ بوزنِ فعیل۔ فعیل، یِتھے پٲٹھۍ چھِ زن علیم۔ یِم زن یِم صفت چھِ، فعیل، علیم، رحیم، ان صفت یا ان وزنوں پر جو بھی الفاظ آتے ہیں، ان میں استقرار ہے۔ استقرار مطلب گوٚو دوام، یعنی یہِ صفت چھَنہٕ یِمن ختم گژھن واجِنۍ کینٛہہ۔ اگر أسۍ وٕچھو، ساروی کھۄتہٕ رحیٖم یۄس زن اَسہِ باسان چھِ، یا ساروی کھۄتہٕ رحمت واجِنۍ یۄس زن شخصیت چھِ دُنیاہَس منٛز، سۄ کۄس چھِ؟ مےٚ ووٚن، سۄ چھِ موج۔ یعنی نبیو پتہٕ یۄس زن ساروی کھۄتہٕ شفقت أکِس برتاوان أکِس بچس پٮ۪ٹھ یا أکِس انسانس پٮ۪ٹھ، سۄ کۄس چھِ؟ مگر یہِ موج یۄس زن چھِ، أمِس منٛز تہِ چھَنہٕ یہِ رحمتٕچ صفت دٲیمی روزان، بلکہِ اگر أسۍ وٕچھو، اگر کانٛہہ اولاد اگر حدٕ کھۄتہٕ زیادٕ دِل دُکھایہِ أکِس مٲلِس ماجہِ، خصوٗصاً اگر أسۍ وَنو ماجہِ ہُنٛد صفت، کینٛہَس کالَس کَرِ یہِ موج أمِس برداشت، دَپٮ۪س لَگیو وَلا ہُہ یہِ، مگر اگر یہِ انتہا کَرِ، اگر یہِ صرف أمۍ سُنٛد دِل دُکھایہِ، اَکھ وقت چھُ واتان، یہِ موج یۄس زَن ساروی کھۄتہٕ شفیق تہٕ رحیٖم آسان، أمۍ سُنٛد دِل تہِ چھُ ٹھنٛڈٕ گژھان، یہِ تہِ چھِ بعضے أمِس ووہ ووہ کَران۔ گوٚو، أمِس ماجہِ منٛز تہِ چھَنہٕ یہِ رحمتٕچ صفت دائمی کینٛہہ۔ أمِس منٛز تہِ چھِ کُنہِ ساتَنَس یہِ رحمت چھیننہٕ یِوان، یا أمِس منٛز تہِ چھِ رحمتُک وصف، یہِ چھِ ختم کُنہِ ساتَنَس۔ مگر رحیٖمُک مطلب گوٚو سۄ ذات ییٚمِس منٛز یہِ رحمتُک صفت دائمی آسہِ۔ اور بیٛاکھ معنی چھُ اَتھ منٛز علماء کرامو لیوٗکھمُت، رحیٖمُک مطلب گوٚو سۄ ذات یۄس زَن کٲنٛسہِ سۭتۍ رحمتُک معاملہٕ کَرِ، مگر پَتہٕ کَرِ پوٗرٕ پوٗرٕ معاملہٕ أمِس سۭتۍ رحمتُک۔ اور علماء کرام چھِ تَوَے لیکھان، رحمانٕچ صفت یۄس زَن چھِ، یہِ چھِ اللہ تبارک و تعالیٰ ہن پننہِ سٲرٕے صفت یَتھ کائناتس منٛز، دُنیاہس منٛزٕے ہٲومٕژ۔ اسی لیے یہِ چھِ رحمان سٕنٛزٕے صفت، اللہ تعالیٰ سٕنٛز صفت رحمانی، کہ وہ کافروں کو بھی رزق فراہم کرتا ہے۔ یہِ چھِ اللہ تبارک و تعالیٰ سٕنٛز صفت رحمانی کہ سُہ چھِ پوٗرٕ کائنات اگر بغاوت کرے، لیکن پھر بھی ان کو وہ جائے پناہ بھی دیتی ہے، ان کے لیے رزق کا انتظام بھی کرتی ہے، ان کے لیے ہوا پانی کا بھی انتظام کرتی ہے۔ مگر علماء کرام چھِ لیکھان، یۄس زن یہِ صفت رحیمی چھِ، یہِ آسہِ اللہ تبارک و تعالیٰ سٕنٛز صفت قیامتٕکۍ دۄہ، یعنی محشرس منٛز اور آخرتس منٛز آسہِ اللہ تعالیٰ سٕنٛز یہِ رحمانی صفت روزِ نہٕ پتہٕ کینٛہہ، پتہٕ کۄس صفت روزِ؟ صرف رحیم۔ یعنی پتہٕ ییٚمہِ ساتہٕ فٲصلہٕ گژھِ، مسلمان گژھن جنتس منٛز اور یِم زن کافر چھِ تِم کتھ منٛز گژھن؟ جہنمس منٛز۔ وۄنۍ کرِ اللہ تبارک و تعالیٰ رحم، مگر کافرن پٮ۪ٹھ آسہِ نہٕ یہِ رحم۔ یہِ رحم کٕمن پٮ۪ٹھ آسہِ؟ صرف مومنیٖنن پٮ۪ٹھ یا مسلمانن پٮ۪ٹھ۔ تِمن سۭتۍ گژھِ تتہِ مگر پوٗرٕ پوٗرٕ رحم۔ اور اتھ صفتس یتھ منٛز اللہ تبارک و تعالیٰ پوٗرٕ رحم کرِ، اتھ چھِ ونان رحیم۔ اور یہِ صفت رحیمی آسہِ کٔمِس؟ اللہ تبارک و تعالیٰ۔ مگر اس کا تعلق کس کے ساتھ ہے؟ آخرت کے ساتھ۔ گوٚو رحمانٕچ صفت، یہِ چھِ خالص کٔمِس سۭتۍ؟ اللہ تبارک و تعالیٰ سۭتۍ۔ البتہ رحیمٕچ صفت ہیٚکہِ کٲنٛسہِ بندس منٛز تہِ ٲسِتھ۔ یعنی ایک بندہ کسی ایک بندے کے ساتھ پورا پورا رحم کا معاملہ کر سکتا۔ یِتھ پٲٹھۍ أسۍ چھِ وَنان موج، موج چھِ پننِس اولادس سۭتۍ کران پوٗرٕ رحمتُک معاملہٕ۔ گوٚو یہِ رحیمی ہُنٛد صفت یُس زن چھِ، یہِ ہیٚکہِ أکِس بندس منٛز تہِ ٲسِتھ۔ مگر رحمان ووٚن مےٚ، رحمان گژھِ سۄ ذات یۄس پوٗرٕ کائناتس پٮ۪ٹھ رحم کران چھِ، یۄس پوٗرٕ عالمس پٮ۪ٹھ رحم کران چھِ، اور یۄس زن پوٗرٕ عالمیٖنن پٮ۪ٹھ تٔمۍ سٕنٛز رحمت وسیع آسہِ۔ وہ تو صرف کون سی ذات ہے؟ اللہ۔ لیکن رحیم گژھِ سۄ ذات یۄس کٲنٛسہِ سۭتۍ رحمتُک معاملہٕ کرِ اور تٔمِس سۭتۍ کرِ پوٗرٕ پوٗرٕ رحمتُک معاملہٕ۔ تو یہ معاملہ ایک انسان بھی کسی بندے کے ساتھ کر سکتا۔ توے چھِ أسۍ وٕچھان کہ رحیم ہٮ۪کو کٲنٛسہِ بندس تہِ ؤنِتھ۔ اور اللہ تبارک و تعالیٰ ہن چھِ یہِ رحیم صفت رسول اللہ صلی اللہ علیہ وسلم خٲطرٕ تہِ قرآن پاکس منٛز استعمال کٔرمٕژ۔ لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ رسول اللہ صلی اللہ علیہ وسلم خٲطرٕ چھِ آمٕژ صفت کرنہٕ استعمال کُس؟ رؤوف رحیم۔ یعنی یہِ ہسا چھِ مومنن خٲطرٕ انتہٲئی شفقت، پوٗرٕ پوٗرٕ رحمت کران۔ گوٚو، رحمان کا لفظ یا رحمان کا نام ہم کسی بندے کے ساتھ منسوب نہیں کر سکتے ہیں، لیکن رحیٖمُک نام ہٮ۪کو أسۍ بندس سۭتۍ تھٲوِتھ۔ گوٚو اگر کٲنٛسہِ انسانس ناو چھُ عبدالرحیٖم، اگر أمِس رحیٖمٕے یوتن تہِ ونو، تو اس میں شرک کا کوئی مذائقہ، تِکیازِ رحمتٕچ یۄس زن یہِ رحیٖم آسنٕچ صفت، یہِ ہیٚکہِ بندس منٛز تہِ ٲسِتھ۔ اور مےٚ ووٚن تۄہہِ، قرآنِ پاکس منٛز چھُ اللہ تبارک و تعالیٰ ہن یہِ رحیٖم ناو کٔمِس خٲطرٕ استعمال کوٚرمُت؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال ونُن چھُ مےٚ، بسم اللہ الرحمن الرحیم، شروع اللہ کے نام کے ساتھ، شروع اللہ کی برکت کے ساتھ، نام کی برکت کے ساتھ، یا شروع اللہ کے نام کی مدد کے ساتھ۔ الرحمن، جو نہایت رحمان اور مہربان، الرحیم، اور جو پورا پورا رحم کرنے والا ہے۔ اچھا، راتھ وَنیو مےٚ تۄہہِ ٲخری کتھ آز کِس درسٕچ۔ مےٚ وَنیو تۄہہِ کہِ رسول محترم صلی اللہ علیہ وسلم فرمو کہِ پرٛٮ۪تھ کانٛہہ کٲم یۄس بسم اللہ سۭتۍ شروع یی کرنہٕ، یی نہٕ کرنہٕ، تتھ منٛز چھنہٕ برکت کینٛہہ۔ یعنی بسم اللہ چھِ ضروٗر کمہِ خٲطرٕ؟ برکت خٲطرٕ۔ اور با میں اس کا ذکر بھی ہے۔ مےٚ وَنیو تۄہہِ باہس منٛز چھِ امیُک پہلو تہِ کہِ شروع اللہ کے نام کی برکت کے ساتھ۔ اچھا، بیٛاکھ کتھ چھِ یاد تھاوٕنۍ۔ مےٚ ووٚن تۄہہِ کہِ یِم زن اہلِ مکہ ٲسۍ، یِم زن مشرکین مکہ ٲسۍ، تِم ٲسۍ کران پننٮ۪ن کامٮ۪ن ہُنٛد آغاز بُتن ہٕنٛدیو ناوو سۭتۍ۔ مگر ییٚمہِ ساتہٕ گۄڈٕنِچی وحی نٲزِل گٔے، حُکم آو کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، "اقرأ باسم ربک الذی"، شروع کٔرِو سا، پٔرِو سا تُہۍ خۄداے سُنٛد ناو ہٮ۪تھ۔ گوٚو، أکِس مومنہِ سُنٛد یُس زن زاویہ نگاہ چھُ، یا أکِس مومنہِ سُنٛد زندگی ہُنٛد رُخ آو یکسر تبدیل کرنہٕ۔ ہُتہِ ٲسۍ یِم کران پننٮ۪ن کامٮ۪ن ہُنٛد ناو بُتو سۭتۍ، ییٚتہِ گوٚو آو حُکم کرنہٕ رسول اللہ صلی اللہ علیہ وسلمس، تۄہہِ ٲسۍزیو پننٮ۪ن کامٮ۪ن ہُنٛد شروٗعات کران اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ۔ اور پتہٕ ووٚن مےٚ سۄ حدیث کہ رسول محترم صلی اللہ علیہ وسلم فرمو کہ اگر آپ اپنے گھر کا دروازہ بند کرو تب بھی بسم اللہ پڑھو، اگر تۄہہِ اتھ کیٛاہ چھِ ونان، کوئی چیز اٹھاؤ تب بھی بسم اللہ کرو، سواری پر سوار ہو جاؤ تب بھی بسم اللہ۔ اما یہِ بسم اللہ کیٛازِ چھِ یوٗت ضروٗری؟ یہِ چھِ امہِ سببہٕ ضروٗری، تِکیٛازِ یہِ بسم اللہ یُس زن چھِ، یہِ چھِ أکِس انسان سٕنٛدِس کانشنسس، أکِس انسان سٕنٛدِس سونٛچس اکھ نوٚو زاویہ اکھ فراہم کران۔ کِتھ کٲٹھۍ حض؟ بہٕ دِمہٕ اکھ مثال تۄہہِ۔ اکھ کافر تہِ چھِ بتہٕ کھٮ۪وان اور اکھ مومن تہِ چھِ رزق کھٮ۪وان، مگر مومنہِ سٕنٛدِس رزق کھٮ۪نس منٛز اور کافر سٕنٛدِس رزق کھٮ۪نس منٛز چھِ زمیٖن آسمان فرق۔ کافر ایسے ہی کھانا کھاتا ہے، أمِس چھُنہٕ کٲنٛسہِ مالکہٕ سُنٛد یا کٲنٛسہِ معبوٗد سُنٛد تصور، مگر مومنس آو حُکم کرنہٕ، ییٚمہِ ساتہٕ ژٕ بتہٕ آسٮ۪کھ کھٮ۪وان، ییٚمہِ ساتہٕ ژٕ رزق آسٮ۪کھ کھٮ۪وان، ژٕ کیٛاہ آسٮ۪کھ پران؟ بسم اللہ۔ ییٚمہِ ساتہٕ یہِ بسم اللہ پران چھِ، تو اس کا ذہن کس کی طرف چلا جاتا ہے؟ خالق کائنات کی طرف۔ شروع اللہ کے نام سے۔ گوٚو أمِس سُنٛد ذہن کوکُن آو پھِرنہٕ؟ اللہس۔ اور سۭتی آوُس یہِ تہِ وننہٕ، بسم اللہ الرحمن الرحیم۔ مگر سُہ اللہ کُس چھُ؟ الرحمن الرحیم۔ اکھ مثال دِمہٕ بہٕ، کِتھ کٲٹھۍ چھُ الرحمن تہٕ الرحیم مومنہِ سُنٛد یُس زن زاویہ نگاہ چھُ یا مومنہِ سُنٛد تصور کِتھ کٲٹھۍ چھُ خۄدایس کُن پرٛٮ۪تھ کامہِ منٛز گژھان۔ اور کیٛازِ دیُت رسول اللہ صلی اللہ علیہ وسلمو حُکم کہِ پرٛٮ۪تھ کامہِ برونٛٹھ گژھِ پرُن بسم اللہ؟ اَمی رزق کھٮ۪نٕچ مثال نِمہٕ بہٕ۔ ییٚمہِ ساتہٕ مومن یہِ رزق کھٮ۪وان چھُ، وہ دراصل اس بات کا اقرار کرتا ہے کہ یہ رزق یُس زن چھُ مےٚ تام واتُن، یہ رزق یُس زن نوالہ بنا کر میں اپنے منہ میں لے جاتا ہوں، یہ مہیا کرنا، یہ رزق پانس ہاتھِ واتناوُن، مےٚ تام واتُن، یہِ چھُنہٕ میون کمال۔ ہاں، کانٛہہ ما ونہِ، ہے، اکھ کسان چھِ گژھان یا اکھ فارمر چھِ گژھان، یہِ چھُ ووان یہِ زٔمیٖن، یہِ بیول، یہِ چھُ ترٛاوان کتھ منٛز؟ زٔمیٖنس منٛز۔ یہِ چھِ کسان سٕنٛز محنت، اس کسان کی محنت سے یہ کھانا یا یہ رزق مجھ تک پہنچ گیا۔ مگر ذرا کٔرِو تُہۍ تصور، تۄہہِ چھِو سٲری ساینس زانن وٲلۍ سٹوڈنٹس، ییٚمہِ ساتہٕ أسۍ یہِ بیٲلۍ پھوٚل ترٛاوان چھِ زٔمیٖن چہِ تاریٖکی منٛز، اگر أسۍ وٕچھو، یہِ زٔمیٖن، یہِ پھاٹناوان کُس چھُ اتھ بیٲلِس؟ قرآنِ پاکس منٛز چھُ اللہ تعالیٰ ونان، فالق الاصباح، یعنی میں کس کو پھاڑتا ہوں؟ میں صبح کو پھاڑتا ہوں، مگر کس میں سے؟ رات کے اندھیرے میں سے۔ یہے لفظ چھُ اللہ تعالیٰ ہن کوٚرمُت اتھ بیٲلۍ پھٔلِس خٲطرٕ تہِ استعمال، فالق الحب والنویٰ۔ اللہ تبارک و تعالیٰ چھُ اتھ بیٲلۍ پھٔلِس پھاٹناوان۔ فالق الاصباح، یعنی اللہ تعالیٰ اس بیج کو پھاڑتا ہے۔ یہِ پھاڑن وول کُس؟ یہِ چھا کسان؟ پھر دیکھیے آپ، ییٚلہِ یہِ زٔمیٖن منٛز یہِ بیٲلۍ پھوٚل نیران چھِ، پتہٕ چھِ اتھ تِم کوپل نیران، یتھ أسۍ ونان چھِ ریڈیکل تہٕ بیٚیہِ پلیمیول۔ اب اس پلیمیول کو کس نے کہا کہ آپ کو سن لائٹ کی طرف جانا ہے؟ اور أمِس ریڈیکلس کٔمۍ کوٚر یہِ وحی کہِ نہ، ژےٚ چھُے وۄنۍ زٔمیٖنس کُنتھ؟ اور بیٚیہِ وٕچھِو تُہۍ، ییٚمہِ ساتہٕ أسۍ یہِ زٔمیٖن وٕچھان چھِ، داجہِ سۭتۍ أسۍ کھنان چھِ یا آلہٕ لاگان چھِس، سُہ آلہٕ کوٗتاہ تیز چھُ آسان، یا سۄ دٲج یا سۄ لِوَن کۭژاہ تیز چھِ آسان۔ مگر ییٚمہِ ساتہٕ یہِ نازُک کوپل اَمہِ منٛز نیران، اَمِکۍ یِم زَن تِم روٗٹٕس چھِ، کیا ان میں اتنی طاقت ہے کہ وہ اس زمین کو پھاڑ دیں اور اس زمین کے اندر گھس جائیں؟ اس کو پھاڑنے والا اور اس کو زمین میں گھسانے والا کون ہے؟ الرحمن۔ یہ اللہ کی رحمت ہے جس کی وجہ سے یہ بیج اس زمین میں اپنے ان جڑوں کو پھاڑ کے اس زمین میں گھس جاتا ہے۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ یہِ ذرا بوٚڑ گژھان چھُ یہِ کۄمپل، پتہٕ وٕچھِو تُہۍ اللہ تبارک و تعالیٰ ہن کیٛاہ نظام چلو۔ أسۍ چھِ وَنان، ہے، پتہٕ ہسا چھِ اَتھ منٛز بَنان تِم کاٹِلیٖڈنٕز، پتہٕ چھِ بَنان اَمہِ منٛز تِم لیٖو، یِم زَن چھِ یِم سیٖڈ لیٖوٕز، پتہٕ چھِ ہٮ۪وان یہِ فوٹوسِنتھسِس کرُن۔ مگر اس سورج کو کس نے پیدا کیا؟ اللہ نے۔ پتہٕ چھِ أسۍ وَنان، ساینس سٹوڈنٹ چھِ زانان، اس سورج کی روشنی کو مہیا کون کرتا ہے؟ اکھ automatic nuclear reaction chain, hydrogen continuously change گژھان کتھ منٛز؟ ہیٖلیم۔ تو یہِ سورجٕچ روشنی، سورجُک ٹیمپریچر برقرار تھاونہٕ خٲطرٕ چھِ اللہ تبارک و تعالیٰ لچھِ بٔدی، کروڑ بٔدی ہائیڈروجن ایٹمن کنٹینیوسلی أکِس نیوکلیئر ریئیکٹرس منٛز ریئیکشن کرناوان۔ اس نیوکلیئر ریئیکٹر کو، اس نیوکلیئر ری ایکشن کو چلانے والا کون ہے؟ اللہ۔ پتہٕ ییٚمہِ ساتہٕ یہِ بوٚڑ پہن گژھان چھِ، اب دیکھیے، اتھ چھِ وۄنۍ روٗدٕچ تہِ ضروٗرت، اتھ چھِ وۄنۍ ہوہٕچ تہِ ضروٗرت، اتھ منٛز گژھِ پالِنیشن گژھٕنۍ، اتھ منٛز گژھِ ڈسپرسل گژھٕنۍ، اتھ منٛز گژھِ وۄنۍ بڑُن تہِ یہِ۔ اس کے لیے پانی کا نظام چلانے والا کون ہے؟ اللہ تبارک و تعالیٰ چھِ سورج کی روشنی سۭتۍ سمندر کِس آبس ایواپریٹ کران، ایواپریٹ کر کے پھر وہ ان کو کلاؤڈز بناتا ہے، ویپرز بناتا ہے۔ ہواہس چھُ یِوان حُکم دِوان، پکناوُکھ یِم باد یا یِم زن یِم اَتھ کیٛاہ چھِ کلاؤڈز، یِم پکناوُکھ ژٕ اَتھ زٔمیٖنس پٮ۪ٹھ، تاکہِ یِم گٔژھۍ پریسِپِٹیٹ گژھٕنۍ پتہٕ ہاے آلٹِچوٗڈس پٮ۪ٹھ۔ اَمہِ پتہٕ پریسِپِٹیٹ گٔژھِتھ پٮ۪ن یِم واپس روٗدچہِ شکلہِ منٛز کتھ؟ اتھ فصلس پٮ۪ٹھ یا اتھ پلانٹس پٮ۪ٹھ۔ تب جا کے رائس، تمہِ پتہٕ چھِ بنان پتہٕ کُس؟ یہِ ویٖٹ، یہِ رائس، یا یہِ جوار، یا یہِ باجرا، یہِ سورُے کینٛہہ یُس أسۍ کھٮ۪وان۔ کیا بتائیے، ظاہری طور پر أمِس کِسان سُنٛد کیٛاہ چھُ اتھ منٛز؟ صرف کنٹریبیوشن۔ اس کا کنٹریبیوشن صرف اتنا ہے کہ یہ بیج ڈالتا ہے کس میں؟ یہِ بیج چھُ ترٛاوان یہِ زٔمیٖنس۔ اس کو وہاں سے اگانے والی ذات کون سی ہے؟ اللہ یا رحمان۔ اس کو پھر کومپلیں دینے والا کون ہے؟ اللہ۔ گوٚو ییٚمہِ ساتہٕ یہِ مومن بسم اللہ کٔرِتھ یہِ بتہٕ پھوٚل آسہِ تُلان، کبھی تصور کیجیے، کُنہِ ساتہٕ گژھِ تصور تہِ کرُن، پتہٕ گژھِ کُنہِ ساتہٕ سونٛچُن تہِ، خۄدایا، یُس زن یہِ بیٲلۍ پھوٚل یا یُس زن بہٕ یہِ بتہٕ میوٚنٛڈ کھٮ۪وان چھُس، یہِ بتہٕ میوٚنٛڈ بیننس منٛز اللہ تبارک و تعالیٰ ہن کۭژاہ کائناتٕچ مشینری چھِ کامہِ منٛز لٲجمٕژ۔ واٹر سائیکل گوٚو بیوٚن، سولر ریئیکٹر یُس زن سولر اتھ منٛز چھِ، اتھ کیٛاہ چھِ ونان؟ اتھ سنس منٛز، یہِ چھُ بیوٚن۔ اللہ تبارک و تعالیٰ سٕنٛز یُس زن یِمن ہواہن ہُنٛد سُہ ایئر پریشر مینٹین کران، low pressure, high pressure, tides, یہِ سورُے کائناتُک نظام چھُ سورُے یُس زن چھُ، it is in action۔ ادٕ چھُ اکھ میوٚنٛڈ بتہٕ أکِس مومنس تام یا أکِس انسانس تام واتان۔ اور جب مومن کہتا ہے بسم اللہ، گوٚو یہِ چھُ پنُن ذہن نِوان، اے میانہِ خۄدایا، بہٕ چھُسے یوٗتاہ کمزور، بہٕ چھُسے یوٗتاہ ضعیف بندٕ کہ میرے بس میں یہ نہیں تھا کہ میں اس رزق کو اپنے لیے مہیا، مگر رزق دینے والی ذات کۄس چھِ؟ اس کو مجھ تک پہنچانے والا کون ہے؟ اللہ۔ یِہوٚے تصور اگر أسۍ کرو ترٛیش چٮ۪نہٕ وِزِ تہِ، یہِ ترٛیش کِتھ کٲٹھۍ چھُ اللہ تبارک و تعالیٰ مہیا کران أکِس انسانس؟ واٹر سائیکل کِتھ کٲٹھۍ چھُ اللہ تعالیٰ ہن یتھ پوٗرٕ کائناتس منٛز؟ ورنہ أسۍ چھِ وٕچھان، ساینس سٹوڈنٹ چھِ سٲری ونان، 99% of water on this earth is importable۔ یعنی 99%، اگر آبُک 100%، 100، یعنی اگر 100 گِلاس آب نِمو دُنیاہَس منٛز، 100 گِلاسو منٛز چھِ 99 گِلاس آب تِم یِم نہٕ اِنسان چٮ۪تھ ہیٚکہِ۔ تیٚلہِ گژھِ تیٚلہِ آب آسُن کِہیٖنۍ چیوٚن کیُتھ۔ مگر اس کو پیوریفائی کرنے والی ذات کون ہے؟ تٔمۍ بنوو نظام، تٔمۍ تھٲے گلیشرن منٛز آب جمع، تٔمۍ تھوو کتھ منٛز؟ زٔمیٖنس منٛز آب تلہٕ کنہِ سٹور۔ بلکہ سورہ ملکس منٛز چھِ اللہ تبارک و تعالیٰ فرماوان، "قل ارأیتم ان اصبح ماؤکم غورا"، یا رسول اللہ ان کو فرما دیجیے، "ارأیتم"، کیا تم نہیں دیکھتے ہو، "ان اصبح ماؤکم غورا"، یہ جو زمین کے نیچے ہم نے آپ کے لیے یہ کولڈ سٹور تھوومُت چھُ آب، زمین چٮ۪ن رگن منٛز چھُ آب تھوومُت کیٛاہ کٔرِتھ جمع؟ "قل ارأیتم ان اصبح ماؤکم غورا"، اگر ہم اس کو زمین کے نیچے ہی دھنسا دیں، اگر یہِ سۭتی نِمو نہٕ سک کٔرِتھ یہِ آب سورُے، "قل ارأیتم ان اصبح ماؤکم غورا فمن یأتیکم بماء معین"، کون ہے اللہ کے بغیر جو آپ کو تازہ ٹھنڈا پانی مہیا کرے گا؟ ؤنۍ تو اللہ تعالیٰ ورٲے چھا کانٛہہ سۄ ذات یۄس زن اَسہِ آب دی؟ یہِ کِسان وَنہِ، بہٕ چھُس اَتھ اِرِگیشن دِوان، بہٕ چھُس آب اَتھ دِوان، بہٕ چھُس اَتھ کھاد ترٛاوان، بہٕ چھُس، ارے یہ سب کچھ بھیجنے والا کون ہے؟ اللہ۔ تو أکِس مومنہٕ سُنٛد ذہن آو اَمی گۄڈٕنِچ آیتہِ سۭتۍ، بسم اللہ الرحمن، اُکُن پھِرنہٕ۔ او بندہ، ژٕ نہ چھُکھ نہٕ یتھ دُنیاہس منٛز کانٛہہ حیثیتٕے تھاوان۔ اے انسان، آپ کی کوئی حیثیت ہی نہیں ہے۔ اور سب کچھ نظام چلانے والا اللہ کون ہے اصل میں؟ اور انڈائریکٹلی آو انسانس یہِ تہِ وننہٕ کہ آپ کو ہر معاملے میں رجوع کس کی طرف کرنا ہے؟ اگر ژٕ یوٗتاہ کمزور بندٕ چھُکھ، ژٕ چھُکھ نہٕ پنُن رزق پانہٕ مہیا ہٮ۪کان کٔرِتھ، ژٕ چھُکھ نہٕ پانس خٲطرٕ ترٛیش پانہٕ ہٮ۪کان مہیا کٔرِتھ۔ ارے ترٛیش تو دور کی بات، اگر أمِس پِشاب اکھ گِلاس چیٚیہِ، پتہٕ اگر یہِ پِشاب بنٛد گژھٮ۪س، بتاؤ اس کو کوئی اس عذاب سے رہا کرنے والا کوئی ہے؟ توے چھِ رسول محترم صلی اللہ علیہ وسلم دعا ہیٚچھنومُت کہ ییٚمہِ ساتہٕ تۄہہِ بیت الخلا گٔژھِو، پتہٕ ییٚلہِ واپس نِیِو، پتہٕ کیٛاہ دعا چھُ؟ غفرانک۔ پتہٕ کیٛاہ؟ الحمد للہ الذی اذہب عنی الاذی وعافانی۔ الحمد للہ، تمام تعریف کٔمِس خٲطرٕ؟ اللہ تعالیٰ۔ الذی، الحمد للہ الذی اذہب عنی الاذی، جس نے مجھ سے یہ تکلیف دور کی، وعافانی، اور مجھے عافیت بخشی۔ یعنی اللہ تعالیٰ ہن تمام تعریف خدایس خٲطرٕ، ییٚمۍ مےٚ نِش یہِ تکلیف دوٗر کوٚر اور مےٚ کٔرٕن عافیت۔ ارے، یہ تو ایک قسم کی تکلیف ہی ہے۔ اگر پِشاب بنٛد گوٚو، کۭتیٛاہ ڈاکٹر تہٕ کۭتیٛاہ چھِ أسۍ لاگان پایپہٕ تاکہِ یہِ پِشاب گژھِ ریلیز گژھُن۔ مگر اَسہِ چھِ اللہ تعالیٰ ہن یہِ سٲرٕے نعمت تھٲومٕژ یِتھَے پٲٹھۍ۔ اور بسم اللہ الرحمن الرحیم ییٚمہِ ساتہٕ یہِ بنٛدٕ پران چھِ، یہ اصل میں اپنے آپ کو اس چیز کی طرف متوجہ کرتا ہے کہ میٲنۍ حیثیت چھِ أکِس بندٕ سٕنٛز حیثیت اور اس کائنات کو چلانے والا کوئی رب اور کوئی اللہ جو رحمان اور رحیم ہے۔ اور بیٛاکھ ٲخری کتھ، سُہ چھِ یہِ، ییٚمہِ ساتہٕ یہِ بندٕ بسم اللہ الرحمن الرحیم پرِ، کانٛہہ تہِ کٲم کرنہٕ برونٛٹھ ووٚن رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ پران بسم اللہ الرحمن الرحیم چھِ پرُن، اتھ منٛز گژھِ برکت۔ بتاؤ مجھے، ییٚمہِ ساتہٕ یہِ اللہ سُنٛد ناو ہیٚیہِ، أمۍ سُنٛد ذہن کٔمِس کُن گوٚو؟ ییٚلہِ یہِ بسم اللہ الرحمن الرحیم، ذہن کہاں کی طرف منتقل ہو؟ ؤنِو، یہِ کریا غلط کٲم؟ کیٛازِ؟ تِکیٛازِ یہِ سونٛچہِ نا، یہِ کٲم چھا حلال کِنہٕ حرام؟ نتہٕ پرِ آز کٮ۪ن مُسلمانن پٮ۪ٹھ رُشوت آسہِ ہورٕ رٹُن، بسم اللہ، ترٛایہِ چندس۔ حالانکہ اگر واقعی أمِس تصور آسہِ ہے بسم اللہ الرحمن الرحیم پرنُک، یہ بسم اللہ کس کا اقرار کر رہا ہے؟ اللہ۔ یہِ کرِ ہے حرام کٲم؟ یِتھے پٲٹھۍ وانہٕ وول، ییٚمہِ ساتہٕ کٲنٛسہِ یہِ سودا پِلنایہِ، یہِ چھُ پِلناوان أمِس بسم اللہ کٔرِتھ چھِ أمِس، تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرموو، کانٛہہ تہِ کٲم ییٚلہِ کٔرِو، یہِ کیٛاہ چھُ پَرُن؟ ییٚلہِ یہِ سودا پَرِ، یہِ پَرنایہِ، یہِ پِلنایہِ أمِس یہِ صابہِ چٲٹۍ، یہِ پِلنایہِ أمِس یہِ انجیکشن، یہِ پِلنایہِ أمِس یہِ دوا پھوٚل، یہِ دُکاندار۔ ییٚلہِ یہِ بسم اللہ پَرِ، بتاؤ، تصور تہٕ أمِس کوکُن گژھِ یہِ ذہن گژھُن؟ اب بتاؤ، یہِ گژھِ أمِس ڈُپلیکیٹ مال دیُن، یہِ گژھِ أمِس چھوٚنۍ مال دیُن۔ گوٚو، اس کا مطلب ہے، اگر أسۍ یہِ بسم اللہ یوتن سرو، اگر یہِ بسم اللہ یوتن پوٗرٕ پننہِ زندگی منٛز اپناوو، تہٕ بتاؤ، یہِ زندگی کتنی خوشگوار اور سٲنۍ سورُے سوسایٹی کۭژاہ خوشگوار بنہِ۔ اوے ونیو مےٚ کہ امام رازی رحمۃ اللہ فرمو کہ سارے قرآنُک نچوڑ چھُ سورہ فاتحہ، سارے سورہ فاتحُک نچوڑ چھُ کتھ منٛز؟ بسم اللہ۔ اگر ہم اس تصور سے، اگر امہِ اینگلہٕ أسۍ بسم اللہ الرحمن الرحیم پرو، تۄہہِ وٕچھِو سانہِ زندگی پٮ۪ٹھ کٕم اثرات پٮ۪ن۔ یِتھے پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم فرمو، بہٕ چھُس مثال دِوان، ییٚمہِ ساتہٕ تُہۍ کٲنٛسہِ ہٕنٛدِس گرس منٛز دٲخِل گٔژھِو، تۄہہِ کیٛاہ پٔرِو؟ بسم اللہ۔ دروازٕ ییٚلہِ کھوٗلِو، بسم اللہ۔ دروازٕ ییٚلہِ دِیِو، کیٛاہ پٔرِو؟ بسم اللہ۔ اَمیُک مطلب کیٛاہ گوٚو؟ ییٚلہِ دروازٕ کھولکھ، بسم اللہ الرحمن الرحیم، آپ کا ذہن کہاں کی طرف جانا چاہیے؟ اللہ کی طرف، کہ میون خداے چھُ مےٚ وٕچھان۔ وۄنۍ سا چٲنۍ أچھ گژھِ تتہِ خیانت کرٕنۍ تتھ گرس منٛز، چون کن گژھِ تتہِ خیانت کرُن، چٲنۍ زٮ۪و گژھِ خیانت کرُن، ژٕ بوزکھ تتہِ کانٛہہ عٲب یا ژٕ بوزکھ تتیُک کانٛہہ راز، ونی ژےٚ کانٛہہ تتیُک یُس زن گرٕ وول۔ پھر آپ باہر جاؤ گے، ژےٚ چھی بسم اللہ کٔرِتھ دروازٕ کھولمُت، ژےٚ چھی بسم اللہ کٔرِتھ دروازٕ بنٛد کوٚرمُت۔ اب آپ کو اس اللہ کا تصور رکھنا ہے کہ نہ، یہِ زبان تہِ گژھِ مےٚ روزٕنۍ اللہ تعالیٰ سٕنٛدِ حُکمہٕ مُطٲبِق، بہٕ گژھٕ نہٕ امہِ گرٕکۍ راز افشا کرُن کینٛہہ۔ بہرحال، یِم وۄنۍ مےٚ لۄکچہِ لۄکچہِ مثالہٕ کہ بسم اللہ الرحمن الرحیم کِتھ پٲٹھۍ چھِ سانہِ زندگی پٮ۪ٹھ اثر انداز گژھان اور بسم اللہس منٛز کٕم معارف چھِ اللہ تبارک و تعالیٰ ہن چھُپٲیِتھ تھٲومٕتۍ۔ اور یہاں سے یہ بھی پتہ چلتا ہے کہ اللہ تبارک و تعالیٰ چھِ پننٮ۪ن بندن سۭتۍ آسٲنی یژھان، اللہ تبارک و تعالیٰ چھِ پننٮ۪ن بندن سۭتۍ رحمت یژھان، توے کرنو تٔمۍ پنُن تعارف کٔمہِ سۭتۍ؟ الرحمن اور الرحیم سۭتۍ۔ اور یۄس مےٚ روایت تۄہہِ برونٛٹھ کَنہِ وَنے، امام مسلم رحمۃ اللہ علیہ چھِ أنمٕژ یہِ روایت کہ مےٚ ہسا کٔرۍ رحمتس کۭتیاہ حصہٕ؟ 100 حصہٕ۔ 99 حصہٕ کتھ منٛز چھِ؟ اللہ تبارک و تعالیٰ ہس پانس اَتھِ۔ اور عجیب کتھ چھِ، امام مسلم رحمۃ اللہ علیہ چھِ یہِ حدیث اوٚنمُت باب التوبہس منٛز۔ بظاہر چھِنہٕ یہِ توبس سۭتۍ رلان، مگر آزٕکۍ یِم زن آزٕکۍ نام نہاد علماء درٛامٕتۍ چھِ، جو ہمارے اسلاف پر یِم زن ضرب لگاوان ہے، تِمن کیٛاہ ٲس پتہ؟ یہِ کیٛاہ سا زانان چھُ، سُہ چھُ زانان۔ مگر عجیب معارف ٲسۍ اللہ تبارک و تعالیٰ ہن سانٮ۪ن اسلافن دِتمٕتۍ۔ بہرحال، علماء تفسیر، مفسرین، محدثین چھِ ونان، امام مسلمن چھِ امہِ سبب یہِ روایت أنمٕژ اتھ باب التوبہس منٛز، تاکہ اکھ انسان کرِ اللہ تعالیٰ سٕنٛدِس رحمتس پٮ۪ٹھ اور سُہ سونٛچہِ، سُہ گژھِ نہٕ ناومید کینٛہہ۔ تِکیٛازِ تٔمِس ما گژھِ کُنہِ ساتہٕ پتھ کُن آسہِ پننہِ زندگی پٮ۪ٹھ نظر تراوان، سُہ آسہِ وٕچھان مےٚ چھُ گۄنہٕے گۄناہ، مےٚ چھِ خطٲے خطا، سُہ ما گژھِ ناومید۔ مگر امہِ پتہٕ چھِ اللہ تبارک و تعالیٰ ونان، مےٚ چھِ 99 حصہٕ رحمت تھٲمٕتۍ کٔمِس اَتھِ؟ ول توبس کُنتھ، آ جاؤ توبہ کی طرف۔ توے چھِ باب التوبہس منٛز اوٚنمُت امام مسلم رحمۃ اللہ علیہ یہِ۔ اور ٲخری کتھ، امام مسلم رحمۃ اللہ اتھ حدیثس منٛز چھِ یہِ رسول اللہ صلی اللہ علیہ وسلم فرماوان، یہ اللہ تبارک و تعالیٰ نے 99 حصے اپنے پاس رکھے ہیں۔ اور پتہٕ بوٗزِو تُہۍ خوشخبری اتھ حدیثس منٛز، رسول اللہ صلی اللہ علیہ وسلم فرماوان کہ اللہ تبارک و تعالیٰ ہسا چھُ ونان، یہ 99 حصے میں قیامت کے دن اپنے بندوں کی بخشش میں استعمال کروں گا۔ یعنی دنیاہس منٛز یۄس زن رحمت چھِ، اس کے لیے اللہ تبارک و تعالیٰ نے ان میں سے کوئی بھی حصہ یہاں رکھا، بلکہ یِم سٲری رحمت گژھن کتہِ استعمال؟ یِم سٲری حصہٕ اللہ تبارک و تعالیٰ کرِ بندن مغفرت کرنس منٛز اور تِمن پٮ۪ٹھ رحم کرنس منٛز قیامتٕکۍ دۄہ استعمال۔ اللہ تعالیٰ ہس منٛگو دعا کہ اللہ تبارک و تعالیٰ کٔرِن اَسہِ پننِس رحمتس امیدوار اور سُہ دِیِن اَسہِ زیادٕ کھۄتہٕ زیادٕ قرآن پاک سمجھنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ آز گٔے مِنٹ 5-10 علاوے، مگر یہِ اوس موضوع کرُن۔